گوٚو۔ اختتامن ووٚنو ٲخری الفاظ۔ آمینہ دپان، ییٚلہِ وۄنۍ نٔیِم رٮ۪تھ لوٚگ نا، دوٚپُن، اورٕ آو بیٛاکھ حسین تہٕ جمیٖل خوٗبصوٗرت پیغمبرا رسولا۔ دوٚپُن، آمینہ، ژےٚ چھُے مُبارک، ژےٚ چھُے مُبارک، ژےٚ چھے خوشخبری۔ ابشری فقد حملت بمحمد صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپنَس، آمینہ، ژےٚ چھُے مُبارک، چٲنِس بطنس منٛز چھُ محمد رسول اللہ، تمام نبیَن ہُنٛد سردار جناب محمد رسول اللہ۔ دپان، آمینہ، مےٚ دوٚپ أمِس حسین تہٕ جمیٖل پیغمبرس، مےٚ دوٚپُس، تُہۍ کُن گٔیوٕ؟ دوٚپُن، بہٕ گوٚوُس عیسیٰ علیہ الصلوۃ والسلام۔ 9 رٮ۪تن چھِ نو پیغمبر دِوان بشارت، 9 رٮ۪تن چھِ نو نبی یِوان، نو رسول یِوان۔ آمینہ مُبارک، آمینہ ژےٚ چھُے مُبارک، آمینہ ژےٚ چھُے مُبارک، ژےٚ چھُے مُبارک، چٲنِس بطنس منٛز چھُ جناب محمد رسول اللہ۔ حمد بر تا ذوالجلال، از چھُ لالس حوٗر پرٛاران استقبال، از چھُ لالس حوٗر پرٛاران استقبالس۔ الغرض میانیو جوانو، مےٚ اوس گۄڈٕ دوٚپمُت پننہِ جمعہ، یہِ نوٗر اوس، یہِ کِتھ کٲٹھۍ بنیو محمد؟ وۄنۍ کِتھ کٲٹھۍ گژھِ ظہوٗر محمد، کِتھ کٲٹھۍ یی دُنیاہَس؟ اوٚتانۍ اوس یہِ احمد آسمانَس منٛز، مگر وۄنۍ بنیو یہِ محمد رسول اللہ۔ انشاءاللہ اُمید تھاوو، یہِ واتہِ بیٚیہِ جمعہ، بہٕ وَنو محمد کِتھ کٲٹھۍ آو کائناتَس۔ 9 رٮ۪تھ گٔے نا مُکمل، نَیہِ رٮ۪تہٕ چھُ بچہِ تولُد سپدان۔ انشاءاللہ أسۍ چھِ کران کتاب کہِ حوالہٕ یہِ موضوع بیان۔ اگر کٲنٛسہِ دلیل آسہِ ضروٗرت، بہٕ دِمہٕ دلیل تہِ۔ مگر یہِ بوزو، کِتھ کٲٹھۍ آو نبی کائناتس۔ کم کم عجابات چھِ فاطمتس، آمنہ رضی اللہ تعالیٰ، کِتھ کٲٹھۍ پھیریو عربہٕ کِس سرزمینس سر شاداب بنیو، پتہٕ پھیرِ محمد رسول اللہ، کائناتس آو جناب محمد رسول اللہ۔ انشاءاللہ اُمید تھاوو سٲری یِیِو، سٲری بوزو لولہٕ سان کِتھ کٲٹھۍ بنیو احمد تہٕ محمد۔ نوٗر اوس، خۄدایَن دوٚپ، "قد جاءکم من اللہ نور و کتاب مبین۔" مےٚ ہسا سوٗز تۄہہِ کُن اکھ نوٗر، بیٚیہِ سوٗزُم کتاب مبین۔ نوٗر سۭتۍ دوٚپ، یہِ ہسا گوٚو نبی محمد رسول اللہ۔ یہِ نوٗر بٔنِتھ آو محمد رسول اللہ۔ انشاءاللہ بیٚیہِ جمعہ کرو یہِ بیان۔ اعلان اکھ چھُ۔